محمدٕنۍ موج ؤژھ، عرض کوٚرُن، دوٚپُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، مےٚ ووٚنُس، اے خۄدایہِ سُنٛد محبوب، کانٛہہ آسیا قیامت کہِ دۄہ یُس نہٕ دُنیاہَس منٛز شہیٖدٕے گوٚمُت آسہِ، مگر تٔمۍ سُنٛد حشر کرِ خۄداے قیامت کہِ دۄہ شہیٖدن سۭتۍ۔ تٔمِس تُلہِ قیامت کہِ دۄہ پروردگار شہیٖدن سۭتۍ۔ دوٚپُن، او، او عائشہ، وَن حض میانہِ نبی، یہِ کُس آسہِ یہِ بختور، یہِ کُس آسہِ خۄش قسمت انسان؟ یا رسول اللہ صلی اللہ علیہ وسلم، تاجدارن فرمو، دوٚپُن، شہیٖدن سۭتۍ وَسہِ سُے، سُہ آسہِ نہٕ دُنیا منٛز شہیٖد گوٚمُت کینٛہہ، مگر سُہ آسہِ سُہ انسان یُس دۄہس منٛز 20 لٹہِ موت پنُن یاد کران آسہِ۔ یُس 20 لٹہِ موت یاد کرِ، یہِ ترٛایہِ نٮ۪ماز کانٛہہ؟ ؤنِو سٲری۔ ییٚمِس 20 لٹہِ قبر یاد پیٚیہِ، پانٛژھ نٮ۪ماز گژھِ نا سُہ مٔشِتھ؟ ما گژھِ نَس؟ ییٚمِس پانٛژھ نٮ۪ماز مٔشِتھ گٔے، أمِس چھُنہٕ اَکہِ لٹہِ تہِ موت یاد پٮ۪وان۔ پٮ۪وان چھُ سا؟ بہٕ اوسُس جنازٕ پران پٔتۍ کِنۍ گوٚو 90 وُہُر بُزرگا تھوٚد ؤتھِتھ۔ دوٚپُن، اَسہِ حض چھِ پَیی مَرُن چھُ مولوی صٲب۔ پٔرِو وۄنۍ جنازٕ۔ مگر 90 ؤرۍ شہِ عمرِ منٛز اوس تٔمِس یَتھ رویَس بلیڈ نژنٲیِتھ پٕلین شیو کٔرِتھ۔ 90 ؤرۍ شہِ عمرِ منٛز تہِ تھوٚو نہٕ أمۍ سفید ریش، أمِس چھا موت یاد؟ ؤنِو سٲری۔ أمِس چھا موت یاد؟ اگر بہٕ تتٮ۪ن ونہٕ ہس، شرمند گژھِ۔ لہذا ییٚمِس موت یاد آسہِ، سُہ بوزِ نا قرآن تہٕ حدیث، تٔمِس گژھِ 2 مِنٹن ژیر، گژھِ سا؟ ییٚمِس موت یاد آسہِ، سُہ پرنایا پننٮ۪ن بچن English, Urdu, physics, chemistry, biology, mathematics, غزلہٕ، ناولہٕ، رسالہٕ، تہٕ قرآن پرنایکھ نہٕ کینٛہہ۔ یہِ چھُ سُے کران، ییٚمِس نہٕ پنٕنۍ قبر چھِ آسان یاد، تٔمۍ سۭتۍ چھِ بچہٕ سٕنٛز قبر تہِ مٔشِتھ گژھان۔ مول اگر ییٚتہِ اے سی یُک انتظام چھُ بچس کران، تتہِ ییٚتہِ آفتاب آسہِ اکے میٖل کلس پٮ۪ٹھ کنۍ، تتیُک اے سی کُس انی مالیا؟ مول ییٚتہِ آز سردی منٛز بچس روٗم ہیٖٹر اکٮ۪ن، آب گرم گیٖزر اکٮ۪ن، تتہِ کہِ آرامٕچ سبیٖل کُس کری اولادس مالیا؟ ییٚلہِ خۄداے تتہِ تھوٚد تُلہِ دپی، ماذا علمہ ماذا ادبہ۔ سُہ ونی نہٕ أمِس چھُ اردو پرنومُت، انگریزی چھا یِوان أمِس، ساینس چھسا پتہ، ہسٹری چھسا پتہ۔ خۄداے دپی أمِس کوتاہ ادب دیُتُتھ، أمِس کوتاہ علم دیُتُتھ۔ قرآنن حدیثن ییٚتٮ۪س علمٕچ کتھا کٔر، تتٮ۪ن چھُے نہٕ ساینس اردو، تتٮ۪ن چھُے نہٕ ہسٹری تہٕ میتھمیٹکس مراد کینٛہہ، تتٮ۪ن چھُے نہٕ انگلش غزلہٕ ناولہٕ تہٕ رسالہٕ مراد کینٛہہ۔ مفسرین کرامن ہٕنٛدِس وضاحتس مطٲبق ییٚتٮ۪ن قرآنس احادیثن منٛز علمٕچ کتھ کٔر خۄدایَن تہٕ نبی علیہ السلامن، تتٮ۪ن چھِ علوم قرآن تہٕ علوم احادیث نبویہ مراد۔ ژےٚ کوتاہ پرنٲیِتھ پنٕنۍ بچہِ؟ ژٕ کوتاہ سنیوکھ؟ ژےٚ دوٚپ ژےٚ وُمرِ ہے، مولوی صٲبن چھِ 7000 تہٕ 8000 تنخواہ آسان، اتہِ کیٛاہ میلہِ؟ ڈاکٹر بٔنِو۔ تِم بنے ڈاکٹر۔ دوٚپتکھ ماسٹر بٔنِو، تِم بنے ماسٹر۔ پتہٕ تِم گورنمنٹ ماسٹر بٔنۍتن یا نہ بٔنۍتن، مگر انگریزی یِم اَسہِ پرائیویٹ سکوٗل چھِ، تِمن سکوٗلن منٛز چھِ تِم ماسٹر بٔنِتھ بچن پرنٲیِتھ۔ گوٚو ماسٹر چھِ بنان، ڈاکٹر چھِ بنان، پی ایچ ڈی چھِ سکالر بنان، ماسٹرس کٔرِتھ چھِ ڈگری ہولڈر بنان، مگر نماز چھکھ نہٕ پنٕنۍ تگان پرٕنۍ، غسل چھُکھ نہٕ پنُن تگان کرُن، لباس لاگنُک طریٖقہٕ، کھٮ۪نُک چٮ۪نُک طریٖقہٕ تام چھنہٕ ماسٹرس کٔرِتھ آسان أمِس جوانس پتہ۔ چھِ لاپروٲہی چٲنۍ وقتٕکۍ مالیا، چھِ لاپروٲہی چٲنۍ وقتٕچ موجی۔ ژےٚ ووٚنتھس مولوی بٔنِتھ کیٛاہ میلی؟ کاش ژےٚ آسہِ ہے دوٚپمُت أمِس نبی پاک علیہ السلام فرمو، اقرأوا القرآن۔ او مو سٔنِو ڈگری، مو سٔنِو منتھلی انکمس۔ حضورو فرمو، اقرأوا القرآن، پٔرِو قرآن۔ فإنه يأتي يوم القيامة شفيعا لأصحابه۔ ماسٹرس نی نہٕ ماسٹر ڈگری قیامت کہِ دۄہ تھپھ کٔرِتھ کینٛہہ۔ ڈاکٹرس آسہِ نہٕ ڈاکٹر ڈگری، سی ایمن آسہِ نہٕ سی ایم کُرسی تتہِ کینٛہہ، پی ایمن آسہِ نہٕ پی ایم کُرسی تتہِ کینٛہہ، تتہِ آسہِ نہٕ I A S آفیسرن آسہِ نہٕ تتہِ پنٕنۍ کُرسی تہٕ منصب کینٛہہ۔ حضورو فرمو، مگر دُنیہٕچ ڈگری اگر ڈگری ہولڈرسن تتہِ تھپھ یلہٕ ترٛاون، مگر اقرأوا القرآن، پٔرِو قرآن، فإنه يأتي يوم القيامة شفيعا لأصحابه۔ قرآن یی پننِس پرن وٲلِس قیامت کہِ دۄہ ژھانڈان ژھانڈان۔ اونچا بولیے سبحان اللہ۔ قرآن یی پننِس پرن وٲلِس قیامت کہِ دۄہ۔ دٔپِس، خدایا، ییٚمۍ بہٕ پوٚرُس، ییٚمۍ بہٕ کوٚرُس، میٲنۍ سفٲرِش کر تتِس حقس منٛز قبوٗل۔ شفيعا لأصحابه۔ رۄبِ ذوالجلال فرمایس، گژھ، ییٚمۍ ژےٚ وفا کوٚرُے، گژھ وہ جنت میں ڈال دو۔ گژھ، جاؤ اس کو لے جاؤ اور جنت میں ڈال دو۔ چٲنۍ سفٲرِش یی آز قبوٗل کرنہٕ۔ ڈگری چھےٚ یِہوٚے، یۄس نہٕ محشر نہِ مٲدان تہِ ترٛایی ساتھ۔ یہِ ڈگری کر پانہٕ تہِ، یہِ کرناوُن پنُن اولاد۔ مبارک چھُ ساحل صٲبس۔ ساحل صٲبٕے چھُ اَسہِ۔ مبارک چھُ یِمن۔ حافظ ساحل صٲب، یِمو زن اکھ بچی چھِ وٕنکیٚس مدرسس منٛز پران، دپان، 11 پارٕ کرنو مےٚ ییٚتی حفظ۔ کٔژ پارٕ؟ سۄ چھَنہٕ آز یور ہیٚچھمٕژ مدرسہٕ پٮ۪ٹھ یِتھ کینٛہہ، مگر یِمو چھُ پننہِ طرفہٕ تٔمِس شابٲشی تھٲومٕژ۔ یِم نوازن تٔمِس پننہِ طرفہٕ اتھ محنتس چھُ بیٚیہِ انعام واریاہ، مگر یِم چھِ پننہِ آیہِ دِوان تِمن تِہنٛدِ دِل رضٲیی موٗجوٗب اور پننِس اتھ محنتس کُن وٕچھِتھ شُکرانہٕ خۄدایہِ سُنٛد ادا کران چھُ یِمو تٔمِس خٲطرٕ تہِ تھوٚومُت ییٚتہِ تھوڑا انتظام مبارک بٲدی ہُنٛد، حوصلہ افزٲیی ہُنٛد۔ دپان اکھ کیٹاگری چھِ اَسہِ، کاکُد دِیِو۔ یِم زن اَسہِ، یِم چھِ اَسہِ مُکمل قرآن، یِمو زن ناظرہ کوٚرمُت چھُ۔ یِمو چھُنہٕ ناظرٕے یوت کوٚرمُت کینٛہہ، یِمو ناظرہ کرن والیو اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ستو بچو منٛز چھُنہٕ کانٛہہ ییٚمِس نہٕ ژور پارٕ حفظ چھِ وٕنکیٚس۔ ناظرہ تہِ چھُ یِمو مُکمل کوٚرمُت، ژور ژور پانٛژھ پانٛژھ پارٕ تہِ چھِ یِمن حفظ۔ بیٚیہِ چھُ درجہ حفظ اَسہِ، یِمو زن ناظرہ مُکمل چھُ کوٚرمُت اور وٕنکیٚن چھِ حفظس پران۔ یِم چھِ 14 بچہِ، یِم وٕنکیٚس قرآن حفظ کران چھِ۔ دپان، مےٚ حظ چھُ شوق یِمن، ؤنۍ تو یِمن والدینن۔ دپان، مےٚ شوق، بہٕ کرناوہا بیٛاکھ دستار بندی تتھ بیچس، یِمن ترٛہوے پارٕ آسن سیٖنس منٛز۔ مگر دپان، والدین نہ چھِ بچن ساتھ دِوان مُکمل کینٛہہ۔ مےٚ حظ گٔے 5 ؤری یتھ پرناوان۔ دپان، مےٚ حظ آسن زٕ بیچ وُنِس تام کٔڑمٕتۍ، مگر یِم بہٕ تیار چھِ کران، تِم چھِنہٕ تمہِ پتہٕ 2 ؤرۍ بعد یِوان۔ یِم گرس منٛز چھِو، یِم تیار چھِ، یِم وٕنکیٚس دپان تِم اَڑٕ پٔپۍ چھِ، تِم گژھن مُکمل تیار گژھٕنۍ۔ تِم تھٲیِو کٔچی کینٛہہ۔ تِم سوٗزِکھ واپس درسگاہ۔ تِمن پٮ۪ٹھ کرن یہِ مُکمل محنت۔ تِم بنیو امہِ باغُک پھلدار میوٕ، پھلدار کُل۔ لہذا سارنٕے والدینن چھم گُزٲرِش، یِمن تام میٲنۍ آواز چھِ واتان، یِم بچہِ بیٖٹھمٕتۍ چھِ درسگاہ نِش، تِمن سوٗزِن درسگاہ واپس۔ بیٚیہِ چھِ درجہ ناظرس اَسہِ، یِم چھِ 23 بچہِ۔ 23 بچہِ چھِ یِم وٕنکیٚس قرآن پرُن چھِ ہیٚچھان کٲشِر پٲٹھۍ۔ یہِ گوٚو ناظرہ۔ قرآن پرُن چھِ ہیٚچھان۔ 14 چھِ یِمو قرآن پرُن چھُ ہیٚچھمُت۔ ژور ژور پارٕ چھِکھ حفظ۔ تِم چھِ مزید حفظ کران۔ اور مُکمل ناظرہ کٔرِتھ یِمن پارٕ ژور ژور حفظ چھِ، تِم چھِ ستھ بچہِ اَسہِ۔ یِم 14 چھِ، یِم چھِ ناظرہ اَسہِ مۄکلومُت، یِم چھِ حفظ کران۔ یِمنٕے منٛز چھِ ستھ تِم، یِمن زن ژور پارٕ پارٕ حفظ چھِ، یِمو 14 منٛز۔ تہٕ بہرحال، اَسہِ چھِ پننِس عزیز سٕنٛز خواہش ساحل صٲبٕنۍ، حافظ ساحل صٲبٕنۍ، دَپان والدین گژھن مکمل سپورٹ کرٕنۍ پننٮ۪ن بچن۔ واللہ چھِنہٕ ییٚتہِ اُستاد میلان۔ بہٕ گوس یَوٕ درسگاہس أکِس منٛز حظ پننہِ لوکلٹی منٛز۔ لگ بگ گٔے 8 ؤری بچن پران، تِمن چھِنہٕ گۄڈنِکۍ پَیی حروف تہجی، مفردات کٔژ حروف چھِ۔ تِمن چھَنہٕ پَیی یِم چھِ 29۔ مستعلیہ چھَنہٕ پَیی تِمن کٔژ حروف چھِ۔ حروف شفویہ چھَنہٕ تِمن پَیی۔ بہٕ گوس حیران تتھ درسگاہس منٛز۔ 8 ؤری کٔرِتھ تہِ چھِنہٕ وٕنہِ بچن اکھ پارٕ کیٛاہ حفظ۔ سورہ فاتحہ تہِ اوس نہٕ بچن یاد۔ یہِ چھُ مبارک تۄہہِ۔ تُہۍ وٕچھِو، یِمو کِتھ کٔنۍ چھِو بچہِ تُہۍ تیار کٔرمٕتۍ۔ حتیٰ کہ والدین چھِنہٕ أمِس اُستادس سنان۔ سکوٗل اگر بچہِ آسہِ تھوڑا کمزور، أسۍ چھِ ونان تِمن، "ہے، تُہۍ کیٛازِ چھِو نہٕ محنت کران أمِس؟" تِم دپان، "تُہۍ تہِ کٔرِو، أسۍ تہِ کرو محنت۔" مگر تتہِ چھِکھ نہٕ أسۍ بچہِ تراوان یلہٕ۔ ییٚتہِ پٔرۍتن یا مت پٔرۍتن، أسۍ چھِنہٕ سننٕے۔ مگر تُہۍ وٕچھِو، نہ سننٕے ییٚمۍ اُستادن کیُتھ دِل چھُ دیُتمُت یِمن بچن تُہنٛدٮ۪ن پٮ۪ٹھ۔ اُستادس پزِ، یِتھِس امامس پزِ ایپریشیٹ کرُن۔ یہِ پزِ پوشو سۭتۍ، مِٹھایہِ سۭتۍ نوازُن۔ أمِس پزِ مِٹھایہِ ہُنٛد انبار کرُن۔ یِم تُہنٛدۍ بچہِ امہِ آیہِ چھِ تیار کٔرمٕتۍ، یِم تُہنٛدٮ۪ن گرن منٛز وٕنکیٚس گاش تارک چھِ، تۄہہِ چھو نہٕ پَیی۔ یِم چھِ أمِس اُستاد سٕنٛز محنت سٲرٕے۔ تہٕ بس، چوٗنٛکہِ ٹایم چھُ واریاہ کم، اَسہِ تہِ چھُ واپس واریاہ دوٗر واتُن۔ اَسہِ چھُ ٲخری اوٚڑ گنٹہٕ لگ بگ، واریاہ زیادٕ بچہِ چھِ اَسہِ، لگ بگ آسن یِم 40 آس پاس۔ اَسہِ دِن حضرت یہِ لسٹ یُکُن۔ أسۍ کرو یِمن مایکروفون حوالہٕ، یِم پرن ناو اور سۭتۍ ونن کُس ایوارڈ چھُ، کس بچی چھُ، یہِ ہسا یہِ۔ بیٚیہِ یِم اَسہِ بستی ہٕنٛدۍ زِٹھۍ چھِ رونق آسان، یِمن کُن چھُ حیا یِوان پانہٕ ذاتِ پاکہِ حضرتِ۔ یِمن گژھِ قدر کرٕنۍ، یِمن ہُنٛد گژھِ حیا آسُن۔ یہِ چھِ اَسہِ بُزرگ، یہِ گژھِ کھڑا۔ ہُہ چھُ بُزرگ، یہِ تہِ برونٛہہ کَنہِ۔ یہِ چھُ بیٛاکھ۔